چیٚو کُلیا ٹھنڈا ٹھنڈا ہوا۔ اوہو، تُڑیُن۔ کیٛاہ او، ژٕ کیٛاہ پھۄکھ دِوان اَتھ تٔمِس دَپان تُڑیُن، تُڑیُن؟ ژٕ کَتہِ اوسُکھ وۄنۍ ییٖتِس تام؟ وَن سا۔ بہٕ اوسُس گَرِ بِہِتھ۔ کَتھ تَل؟ کَتھ تَل؟ فینَس تَل۔ اَدٕ تیٚلہِ چھے کَسٹمَر، ییٚمِس کُلِس کُس تھایہِ خیال؟ ییٚمِس ہے بِچٲرِس عٲرق اوس وٕنِس تام وَسان۔ او، ژٕ چھُکھ مٮ۪نٹَل، ہو۔ کیٛاہ حظ؟ یَتھ کٔشیٖرِ مَتیوٕ تُہی ہی، نیر گژھ دَفعہ۔ گوٚوُے کیٛاہ ژےٚ؟ ژٕ بہٕ نَنہٕ یَتھ۔ اوہو ہو، ژھٕنُس بَلاے، توتہِ گوٚوُس بہٕ آدھار اَپڈیٹ نِش آزاد۔ ژٕ کیٛاہ کَران او؟ بِہِتھ ہو کیٛاہ کَرٕ، موبایل چلاوان۔ ژٕ کھڑا کھڑا چھُکھ۔ مےٚ ہا گٔیو مٔشتٕے، ژٕ کیٛاہ کَران؟ ڈومِسایل بَناو سا۔ مےٚ سا سُلی مۄکلے لگے ٹٮ۪نشن، ژےٚ چھُے آز یہِ ٹٮ۪نشن، تُل شاباش۔ نہ، مےٚ تہِ بنوو۔ کیٛاہ؟ ڈومِسایل بنوو مےٚ تہِ، مےٚ دوٚپ ژےٚ بناوے۔ مگر یہِ لگان کتھ ٲس؟ مےٚ نَے پَیی، ساروٕے دوٚپ بناو، بناو۔ کُنی نہ، یہِ ہا گوٚو موٹی دربٕدر، دپان ٲسۍ یہِ ڈومِسایل بناو، یزار کر اپڈیٹ۔ یزار نا، پیٚیو ترٛٹھ، آدھار اپڈیٹ، آدھار چھُ کرُن اپڈیٹ۔ نہ، آدھار؟ اوا۔ ادٕ مےٚ گٔیو شک یزار۔ ژھۄپہٕ کر، ییٚتٮ۪تھ تُلن ریٹ۔ ژھۄپہٕ آو، ژَلو، ژَلو۔ نہ، یِمن کرو نا، یِمن۔ اکھ، زٕ، ترٛےٚ، 18۔ نہ، مےٚ نہ حسابٕے یِوان، کۭتیٛاہ کارڈ چھِ ٲخٕر؟ اکھ، او، ژٕ کیٛاہ کران؟ ہو، ژٕ آوُکھ، ہو، ژٕ چھُکھ میتھَس منٛز پاس گوٚمُت ٹٮ۪نتھَس منٛز، نو؟ او۔ چلو، یہِ وَن تَم، یِمَن کارڈَن ناو چھُ مےٚ حسابٕے یِوان، أکِس نفرَس کۭتیٛاہ کارڈ چھِ آسان، ناو وَن تہٕ یِمَن ہُنٛد۔ لیکھ، اکھ گوٚو آدھار card, Aadhaar card, e-Shram card, e-Shram card, PAN card, PAN card, یزار کارڈ، یزار کارڈ، یزار کارڈ، اچھا، اچھا۔ بیٚیہِ چھُے راشن کارڈ، راشن کارڈ، بیٚیہِ چھُے ATM card, ATM card, PAN card, ATM card, یزار کارڈ، بیٚیہِ یزار کارڈ، بیٛاکھ کیٛاہ؟ اَوا۔ Tent card, tent card. Card ناو؟ تیٚلہِ کیٛاہ؟ 10۔ کارڈ ناو چھُنہٕ، آدھار کارڈ۔ ژٕ چھُکھ دَپان کارڈ، کُس کارڈ؟ اچھا، وۄنۍ بوزناو بہٕ۔ Ration card. PAN card, Aadhaar card, یہِ گولڈن کارڈ، ای شرم کارڈ، آبا card, debit card, credit card. ژٕ گوٚو ژھٔٹِس منٛز۔ اچھا۔ وۄنۍ وَنَے بہٕ، أکِس مَہنِوِس چھِ آسان 22 کارڈ۔ ییٚلہِ اِنسان مَرِ، کارڈ چھُ تھاوُن نٮ۪برٕے، اِنسان چھُ دَفناوُن۔